عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله صلى الله عليه وعلى آله وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم وقال تبارك وتعالى فصل لربك وانحر وقال رسول الله صلى الله تعالى عليه وسلم سمنوا ضحاياكم فإنها على الصراط مطاياكم او كما قال رسول الله صلى الله تعالى عليه وسلم صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد النبي الأمي وعلى آله وسلم تسليما میں نے بزرگوں اور دوستوں وقت چواری مختصر اس لیے کرو تھوڑا مختصر گزارشات البتہ یم یور نژن چھم نظم چھ خراب کرن یم اگر پتھر بیہن پتہ گژھی نہ اس پریشانی بولنس کیا اس یہ دین اس تم مذاق ہی سمجھ مون سوری رتبہ یہ کیا ونو اس مسائل چھ واری اہم سمجھنے اس تقریر چھ پرتھ وری تے بوزن موبائلن پٹھ چھ البتہ اصل چھ مسائل قربانی مز زیادہ تقریر لگن کی قربانی مز مسائل لگن زیادہ اس لیے تھوڑا مسائلوں ہن دھیان تھا ان کہ سن مسائل گسن درست آسن تاکہ سن قربانی گسیا درست اس قربانی یہ سارنی پی یادگار حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام حضرت رسول اکرم علیہ الصلوۃ والسلام عرض کرنے یا رسول اللہ صلی اللہ علیہ وسلم ما ہذہ الاضاحی یہ قربانی کیا چیز ہے حضور فرمو سنت ابیکم ابراہیم علیہ الصلوۃ والسلام میں نے صحابہ یہ تہندس والد صاحب سنس حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام سنت رودمت یتن چاہے اک دھوکہ اخ لگن کہ اس سمجھنی قربانی چھ سنت لفظ سنت سے چھ استدلال کرن کہ یہ قربانی چھ شرعی سنت حالانکہ شرعی سنت چھنی قربانی یہ قربانی چھ واجب کمس پیٹھ یس مسلمان آسی عاقل آسی بالغ آسی اور مالدار آسی صاحب نصاب آسی آزاد آسی امس مسلمانس پیٹھ چھ قربانی کرنی واجب سنت چھنی قربانی یہ بالکل کریئر کٹ تھاون پنہ ذہنس مز کرے کہ قربانی چھ سنت کیا قربانی چھ واجب قربانی چھ واجب چھ قربانی بہرحال یم سنتک لفظ استعمال کرن چھ قربانی خاطر تم چھ سراسر خطا کرن تو یا سمجھ ہز تم چھ بالکل خطا ہس پٹھ اس لیے قربانی چھ سمجھن سنت کیا یہ قربانی چھ واجب دلیل کیا چھ دلیل چھ قران پاک چھ آیت فصل لربک وانحر میانی نبی چھ پٹھ پنہ رب سن خاطر نماز وانحر بے کریو تئی بے کریو قربانی آرڈر چھ نا قرآن پاک اور آرڈر چھ آسن وجوب خاطر استباب تو سنیت گژھن ثابت سمجھ آو تئی قرآن پاک چھ آرڈر کرن فصل لربک وانحر میانی محبوب چھ پٹھ نماز عید نماز کر سا ادا عید نماز چھ سنت پڑھن کن واجب چھ پڑھن عید نماز چھ اور اتھ آو عطف کرن نماز پٹھ قربانی یعنی معطوف تو معطوف علی یم اردو گرامر سمجھن آسن تمن یہ سمجھ یا عربی سے تھوڑا بہت سوج بوجھ آس اس فصل اتھ آو عطف کرن ونحرس پٹھ اس صلاتک حکم چھ تی چھ نہرک حکم تہ یعنی صلات یس نماز یس نماز عید یہ پڑھن واجب کن سنت چھ ونن کانہ یہ نماز چھ پڑھن واجب اور قربانی تہ وونک اتھ ست اتھ حکمس ست امی مطلب گو یل نماز پڑھن چھ واجب قربانی کرن کیا چھ قربانی کرن چھ واجب البتہ تھوڑا شرائط چھ تھوڑا مقید چھ امس قربانی کرن قربانی اس آزاد انسان آسی مسلمان چھ گڈن شرط نماز خاطر تہ آزاد چھ شرط سمجھ آو تہ ہس مقیم چھ شرط مسافر گوس نہ آسن بالغ چھ شرط نابالغس چھ قربانی کھسن اتھے پٹھ صاحب نصابک مالک گوس آسن سہ یعنی یمس انسانس پیٹھ صدقہ فطر واجب چھ گژھن تمسی انسانس پیٹھ چھ قربانی تہ اگر تمس تیوتہ مال آز آسی تمس پیٹھ گژھ قربانی تہ واجب اس لیے قرآن پاک سے ثابت گژھن کہ قربانی کرن چھ واجب دیم دلیل کہ حضرت رسول پاک علیہ الصلوۃ والسلام فرمو من وجد ساعتا فلم یضحی
یمس انسانس فساد اس قربانی کرنس پت کرن تم باوجود تی قربانی فلا يقربن مصلانا سین ہرگز مینس مصلاح اس پٹ کے یعنی عید گا وایت نس دمکی چھنا دمکی اس سمجھاؤ کہ مبارک بات چھ دیون نبی دمکی دز اور یہ دمکی ال وارد گسی شو گسن ترکی وجوب اس پٹ سنت خدشن یہ سخت دمکی آسن یل کا انسان واجب ترائی تمس خدش سخت وعید دیون اس لیے فرمو نبی علیہ الصلوۃ والسلام یس یہ ترک واجب کر سین نماز پڑھنے ایو مطلب گو فقہاء کرام ہندیا وغیرہ علامہ شامی فرما رحمۃ اللہ علیہ یہ مراد کیا کہ سین نماز ہی پڑھنے یعنی اکس انسانس قربانی ہز طاقت سہ ہی قربانی کر تم باوجود کر قربانی ایو مطلب گو نا نبی فرمو وائی پڑھنے سے نماز تھی کی یعنی اخ گناہ کر تم قربانی نہ کرنک بیا گناہ کیا کرو سیت سہ نماز نہ پڑھنک یہ مراد کیا کہ اس نے قربانی کر سی عید نماز پڑھنے کی ایو مطلب گو تمش فرمان حضور کی مشن چاہے نماز ہن ضرورت ہے اگر چاہے وہ ساتھ ایسے قربانی کیس کرت نہ حضور فرموس نے کہ ایک ترازی نماز سمجھاؤ تے یہ شاخ وہی تاک دمکی اکی ون دن تمس کہ چوہ نماز ہن قابل قبول ہے یل نہ سو قربانی کرت تے چوہ نماز کس لگ حالانکہ اگر سو ترک صلات چی کرے اخ ترون قربانی پتہ ہے صاحب نصاب باوجود ترون قربانی تم باوجود انوے نماز تے پڑھنے کے اخ کرن گناہ قربانی نہ کرنو بیا گناہ کیا کرن وے نماز نہ پڑھنو اس لیے اس نے قربانی ہے کرت کیا تمش نماز پڑھی البتہ یمس قربانی واجب اس تم باوجود تون کرن قربانی کے تمس تش نماز سترانی نماز کے کیا تل کر تم ڈبل گنا البتہ وعید چھ یہ وعید چھ وارد گسن ترک واجبس پٹھ اس لیے قربانی کرن چھ قربانی کرن چھ واجب واجب مطلب گو ضروری چھ کسن چھ گھرس مز کھسن فرموک اگر اخ مالدار اس تل کھس اکس مالدار کمس ونو شریعت چھ مالدار ونن یمس ساڑ ست تول چن یا ساڑ دونزا تول چن یا ساڑ ست تول بقدر مالیت ساڑ ست تول سون آسہ یا ات بقدر مالیت آسہ سمجھ چھا یون تو حظ ساڑ دونزا تول چن ساڑ ست تول سون یا ات بقدر مالیت یعنی پونسہ چھس تیتیا کہ سہ ہیکہ ساڑ دونزا تول چن مل ہیت سمجھ چھا تو یون حظ یا تمس ضرورت یہ اصلیہ ورا کی چیز یعنی تمس اشد ضرورت چھ پنی ضرورت خاطر سامان آسان مکان چھ ضرورت باتھ روم چھ ضرورت دکان چھ ضرورت تمس زمین چھ ضرورت خاطر سہ گھس نیت قربانی نصابس من شامل البتہ اگر تمس ضرورت علاوہ چیز تمس مکان ز اخ مکان چھ تمس روزنہ خاطر بیا اخ مکان چھ تمس ضرورت لگان کرایہ چھ دیتمت تتھ مکانس کیا کھس تتھ چھ تمس انسانس پر گژھن قربانی واجب اگر ز مکان چھ سمجھاؤ تو حظ یا ضرورت کھو زائد چھ گھر چیز بستر چھ زائد اوا سمجھتے ہیں پلو چھ زائد یم نہ سہ استعمال کرن چھ کیا بستر چھ زائد بان چھ گھر یم نہ استعمال چھ گژھن تم ساری کرو شمار نصاب قربانی مز اگر پتہ تم سار کوئی مالیت ات بقدر چھ واتن کہ یہ ہیکہ ساڑ دونزہ تول چان مل امس خدا سندس بندس پہ تیل قربانی کریں قربانی کریں واجب اگر گلس مز اخ مالدار یعنی اکس پنی ملکیت تقریباً ازکی حساب ساڑھ تیتجی ساس سمجھاؤ تھی حس ساڑھ تیتجی ساس پونس تمس پہ قربانی واجب اگر گھرس مز نفر دون پہ قربانی اگر ترے نفر ترین پہ قربانی اس کیا دھوکہ لگان ہے نبی علیہ الصلوۃ والسلام فرمو کہ مے ہسا کر پنہ طرف قربانی اور بیٚیہِ کرم پنہن گھر والن ہند طرف قربانی حالانکہ مطلب روایت یہ کہ اک سن قربانی سرسی گھرس نکھ مطلب تو مراد یہ کہ یتن حدیث پاکس مز یہ آو ان محمد و ان امتہ یا ان محمد و ان آل ام و آل محمد حضور اگر پنہ طرف بیٚیہِ کر پنہ گھر والن ہند طرف اخ قربانی مراد چھ یہ کہ تمن تہ اس واجب گھن اور حضور کر پنہ طرف بطور وجوب اور پنہن گھر والن ہند خاطر کر بطور یعنی واجب اس گھن نبی پان قربانی اور بیس گھن گھر والن تہ قربانی پتہ کر سمجھاؤ تھی مراد چھ یہ کہین محدث تو کہین فقی چھ مطلب یہ روایتس بیان کرن کہ نبی پاک سن کر پنہ خاطر تہ اور پنہن گھر والن خاطر تہ بطور وجوب قربانی یعنی واجب و تمن سارنے سمجھاؤ تھی حظ واجب و نکھ اس لیے گھرس مز یتہ تہ مالدار آسن تمن سارنے کھس قربانی یتہ تہ مالدار آس اگر زن نفر مالدار آسن ترے نفر مالدار آسن ژور نفر مالدار آسن تمن سارنے گھس قربانی سمجھاؤ تھی حظ تمن سارنے گھس قربانی واجب ات روایتس مطلب کہ نبی علیہ الصلوۃ والسلام کر پنہ طرف قربانی
اور پتہ پانس ثواب ملو فرمو کو سارنی گھر والن واتن ثوابس من کر شعری شمار نہ کہ وجوبس من شمار واجبس من گھن شعری شمار ثوابس من گھن شمار مثلا نبی پاک علیہ الصلوۃ والسلام کر ز قبشہ تعین ز میڑا کر اخ کور پنہ خاطر بیا کور امت خاطر او سمجھ ہس تس کیا فرمو کہ سارنی طرف گیا ادا امت اس ہوتا سر سے نہ نبی سن طرف اس کور تیمو اس نبی سان طرف کور نہ قربانی ہس اس وسا سارنی نقصہ مراد یہ مراد حدیث کہ گھر والن طرف تہ نخ ام مطلب کیا گو ثوابس من کر شامل یعنی اخ جانور کورک پور امت کی طرف ام مطلب گو سہ کورک ثوابس من پور امت شامل یہ فرموک یم مینس اخ اونک رب سندس توحیدس پہ ایمان اور بی اونک مینس رسالتس پہ ایمان تمن خاطر چھس بہ جانور قربان نہ کہ وجوب گو ادا تہن کی بس ثواب ووت امتس ثواب گو حاصل اتھے پہ کور پنہ طرف نبی پاک علیہ الصلوۃ والسلام قربانی ہن جانور ذبح بطور وجوب اور پنی گھر وال ثوابس من شامل سمجھ آو تہ اور یہ ہو استقری بالکل جائز کہ آخ انسان کر پنہ طرف قربانی اور ثواب واتن بیس واجب گوس پن ادا ثواب وو سارے سمجھ یہ تو اتھے پہ مشترک قربانی امواتن ہند طرف کر یعنی کانس والد صاحب گزرمت والدہ گزرمت یا کان رشتہ دار گزرمت وہ دپان ہے واحان طرف کرا بہ اخ قربانی اگر تہند طرف قربانی کر کس ناو ہے تیل ویسے اکوئی قربانی نکھا تیل اخس مستقل اکس فردس تھا سمجھ آو تھی مرحوم والد صاحب گزرمت وی دپ بہ کر تم سند طرف قربانی بیس موج گزرم تم سند طرف کر اخس اخس گھن دن طرف سمجھ چھا تو دن خاطر گھن اخس کھیت یا اگر مودمت کھا تم سند خاطر اگر قربانی کرنی تیل مستقل اخس کر تھی آو سمجھ بوڑ جانور ان شہس تھائے پانس اخس کر مالی سند طرف وی اگر دپ نہ مارے رشتہ دار مجھ مول تہ موج تہ ہش موج ہش ہیر باب ساری گزرمت بہت دپان سارے واتن ثواب تمس کیا تیل کر تمس یہ قربانی ہز پنہ طرف ادا کر یعنی قربانی کر سہ اخر پن وجوب حصہ بیاک حصہ تہند طرف اون سہ کر سارے ہند طرف مہ گھر ادا حس تیل کیا کر سہ کر پنہ طرف یعنی تک تر نیت سہ پنہ طرف قربانی کر پتہ کر نیت یل اس مے ات دمس قربانی حصہ ثواب ملو یہ بہت سارے رشتہ دار واتن سمجھ آو تھی اس فاتحہ پڑھان سہ کت پہ پڑھان حس فاتحہ پور اس علیہ ثواب کور کس اس پڑھان قرآن پاک کان صورت سورہ فاتحہ پور سورہ اخلاص پور یا کان صورت پور تس ثواب ملان ثواب چھ نا پانس ملان حس پتہ کیا دپان یل اس ات پہ یہ ثواب ملو مے یہ فلانی میتس بخشن یہ فلانس پور امتس تہ ہک بخشت ثواب تھی سمجھ یو حس البتہ اگر کانس ہند طرف قربانی کر میت سند طرف تیل اخ حصہ مستقل نامزد اگر کر ہے یہ بہ کر والد صاحب طرف تیل مستقل اخ حصہ اگر واحان میتن خاطر کر واحان گزرم دن طرف تیل ہیکہ پنہ طرف کر پتہ اس پانس امس ثواب ملو سہ ہک سارے بخشت تھی سمجھ یو مین کتھ تیل کر دم چیز اس قربانی امیک وقت کیا اس ترے ایام دہ ذی الحجہ کاہ ذی الحجہ بہہ ذی الحجہ مغرب برونٹھ برونٹھ تک ہیکہ یعنی غروب آفتابس تک ہیکہ قربانی اگر اوت تک کانہہ مالدار بنو یعنی کانس کو یوتاہ مال حاصل کہ سہ بنو صاحب نصاب ساڑ دونز تول چاند بقدر آئہ تمس مالیت آز چھ کانہہ مالدار کی پگہ گو تمس مال حاصل تمس پہ قربانی کرنی واجب پگہ گوس نا کھین حاصل کل کت گو تمس تریم عیز اگر تمس مغرب برونٹھ برونٹھ شام بینک برونٹھ برونٹھ تک تمس یوتاہ مال گو حاصل تمس قربانی کرنی واجب تمس اگر نا کرن تو گناہ گار گھس تیل سمجھ آو تھی اس لیے کس دہ قربانی ہند ترے دہس اس لکٹ جانور یہ اکس سند طرف نخ وسان اور بوڑ جانور ستن ہند طرف نخ وسان ست شریک اکن بڑے جانورس من البتہ کانس ہند حصہ گھن آن اکہ کھوت کم کی ستم حصہ کھوت کم گھن کانس ہند حصہ آن ست نفر اکن جانورس من شریک گھن اٹھ گھن اگر اٹھ گئی جانورس من شریک تیل گو ستونی ہز کیا اٹھونی ہز قربانی گئی ضائع تیل گئی اکس سن قربانی درست سمجھ چھا تو مین کتھ اس لیے کس گھن شامل قربانی من ست حصہ قربانی من ساری رٹن اک حصہ کھوت کم رٹن کان اگر اک حصہ کھوت کم رٹ کانس سارنی ہز قربانی گئی برباد سمجھ چھا یہ اٹھ گھن شمار کی ست گھن یا رٹ اخ مکمل حصہ ون ہوں اکوٹے جانور مل یعنی ز نفر گئی کھڑا تمو ہوت جانور مل ات مس حصہ بڑے جانورس من ست حصہ یت کس کس حصہ کس کس حصہ ساڑ ترے یت تقریباً اس فتوا چلان ہندوستان من سم انداز چلان کہ ترے ترین ترین حصن کر نیت ست حصہ ترے ترے کس گئی بچو کت
اخس بعض علماء فرماون کہ بہت کال واری پریشان بہت تقریباً روزان بہہ بجے مسلس ثاڑن اوتان اس فتوا اس وچن کتابن وچمت واحد کتابن من کہ تنصیف ہسا یت من جائز یعنی یل انسان مشترکہ قربانی کر تک من تنصیف جائب البتہ اکس گھس نسن اکو حصہ کھت کم یہ اک حصہ کھت کم مشید کنس یعنی یہ اکس اکس نفرس ساڑ ترے ترے حصہ ویس کر ترین کر نیت ترے ترین کر نیت بچو کت اخ حصہ اِس ون کہ تر مشترکہ یہ کر نیت یعنی اخ حصہ کر یہ نیت یہ نیت ہو یہ اخ حصہ کرو نصب نصب یہ کرو مثلاً حضرت رسول اکرم علیہ الصلوۃ والسلام سن طرف یہ حصہ سمجھاؤ تھی یہ ون کسی بزرگ سن طرف کران یا کرو پنس والد مثلاً دو بار نیوت اک لٹ ترے حصہ بی لٹ ترے حصہ دپ اچھا والد صاحب گزرمت اس کرو یہ ستم حصہ پنس والد صاحب طرف تو یہ فتوا بالکل یہ چلان اور بدایو ثنایا علامہ شامی فتوا ہندی وغیرہ مجھے لکھت کہ یہ ہسا جائز اوا سمجھ اور فتوا تھی اتھ پہ البتہ رات وچ میں فتوا ہندی مز یم عبادت بہت پریشان کورس کہ تم ونان اگر زریک کریں اکوٹے قربانی زریک کریں اکوٹے قربانی اس تم اخ حصہ بچہ تی نصب نصب بچو نا تک کیا کریں تم تم ونان کہ یہ جائز کی اخ کر نصبس نیت بیاکھ کر چلو بوزان شاید تھی بند اوہ تمجھ مسل ون کہ فتوا ہندیہ فرمان رحمت اللہ علیہ کہ یل انسان زریک کریں مشترک قربانی تم کریں ترین ترین نیت وی بچو اتنی اوڑ حصہ بچو اوڑ حصہ ہم سن اوڑ حصہ وی مسل کہ تنصیب فرمان تم یہ قربانی من تنصیب گھن کی یعنی نصف نصف گھن قربانی من اکس حصہ گھن یا مکمل حصہ رٹن اکس حصہ گھن ز حصہ یعنی نصب تو نصب گھن تم فرمان تمو بہترین تر مجھے لوکمت توجی اخ تم فرمان کہ زریک اگر اکوٹے جمع گھن اس دم شریک آخ شریک کر پن اخ حصہ ہبا بیس اکس ہبا مطلب گو یہ پن اوڑ حصہ بیس ہدیہ دپس یہ گو مان طرف یمس کس رود وی امس رود ترے پن اوڑ حصہ دن بیس دن پن اوڑ حصہ ہمس کس آئی وی ہمس آئی ٹور حصہ وی اخ گو پن اخ حصہ پن ترے حصہ بی پن اوڑ حصہ بی دس یم اوڑ حصہ یم بنے ٹور حصہ پہ دپس ہے وی کر اخ حصہ کنس ہند طرف اخ حصہ کر وی مثلاً یہ حصہ کر والد صبن طرف یا یہ حصہ کر نبی علیہ الصلوۃ والسلام ہن تہ آو سمجھ مین کتھ یہ صورت بالکل درست ہوت مز اختلاف کت مز یت مسلس مجھ اختلاف کہ تنصیف گھیا قربانی مز کہین یت مجھ علماء درمیان اختلاف رود نی قربانی مز تنصیف گھن کی یعنی نصف نصف گھن قربانی مز اس لیے بہترین صورت علماء فرماؤن یہ کہ تیل کر ہیوا پن اخ حصہ ہمس پن اوڑ حصہ دی بیس ہدیہ گفٹ دیس دپس ہے یہ گو مان طرف اسے بہت بخشن ثے یہ حصہ پہ کر سہ نیت تر کنس ہند طرف گو نا تمس گو مکمل اخ حصہ وی مہ روڈ اوڑ اتنے اوڑ رود نی مکمل اخ حصہ گو جمع سہ ہس کنس ہند طرف البتہ اگر نا یہ صورت تہ گھس یعنی کنس دل کر کی بہ دم بیس بہ دم بیس کی تیل حضرت مفتی شیخ الاسلام مفتی تقی عثمان صاحب بہترین رائے لچمت تین تم فرماؤن کہ ترین ترین کریں تیل نیت ترین ترین کریں یہ اوڑ حصہ ات کر نیت کی اڑس اڑس گھس قربانی مگر اڑس حس کان دپہ بہم کنس جان سو اوڑ حصہ مل ہے کت کرو زن نفر گھیا مگر حس اوڑ قربانی گھن تیل فرما مفتی تقی صاحب کہ اختلاف نش بچنے خاطر کیا کرو تیل کام یہ کر ترین نیت ہو کر نہ نہ ٹور نہیں رودی ات وی رود ترے ترے یمس نا اوڑ ہمس وی یہ تھو بلا نیت یہ اوڑ اوڑ کی اڑس ہک نیت گھت کی البتہ اگر کھانا خصورت تہ گوڈچ اختیار کر تو علماء تک تہ جواز فتوا فتوا دیوان بیس مسلہ کہ اس قربانی سے بڑس جانورس مز ہو ست نفر شریک البتہ ستوئی نفر گھن نیت قربانی ہن ستوئی نفرن گھن نیت قربانی ہن اگر قربانی ورائے ماز کھن نیت اس عقیق ہک شمار گھت یعنی عقیقک حصہ ات مزیر شامل گھت کھان کر سنت طریق ولیمہ یعنی کنس ولیمہ کرن سنت طریق سہ ہک تر شامل شامل گھت کنس نظرچ قربانی یعنی کنس منت مان مز تو سمجھ منت چھنا مانان اگر مے فلانی کام گئی تیل کر عید الاضحی دہ چھنا اڑ منت منگن حس منت مانن کہ یا اللہ اگر مے فلانی کام گئی تیل کر قربان وی کور تم آز یہ ہے کہ قربانی یعنی کنس بطور وجوب قربانی کنس بطور نظر قربانی کر یہ واجبی تو آوا سمجھ البتہ یمک مسائل تھوڑا الگ ہمک مسائل تھوڑا بوزو غور سان تھوڑا گھس مسئلے تک سوچ بوجھ گھنے حاصل اس وی کر ست نفر گئی قربانی میں شریک سارنی ہز نیت عبادت نیت ستوئی نفرن ہز نیت
عبادت نیت اگر اکس نفرس تہ ماز کھین نیت اس ستونی نفر ہن قربانی گئی برباد کنس گئی نرست درست کی تو وہ اگر کنس بطور نظر کر قربانی بطور نظر مطلب کنس منت مجھ قربانی کرن ہے بہ سا کر خود اگر میں فلانی کام گئی تیل کر قربانی ہند قربان اخ جانور اگر تم اک جانور نیت کر تیل تمس اخ جانور کر تم دپ بہ داند ٹھیک اوا سمجھ تھی کہ کنس دپ اگر منت من کنس یعنی اس کیا منت نا ونان منت مانی نظر مانی تم کر نیت کہ بہ سا کر اگر میں فلانی کام گئی تیل کر قربانی اخ جانور داند کر گاو کر تمس ضروری واجب پور داند کر اور چل تمس وی سمجھ آو تھی تو وی اگر تم اک حصہ قربانی ہن نیت کرم ہے بہ سا کر بطور نظر اخ حصہ قربان تمس تیل اخ حصہ ضروری تو واجب اگر نہ کرو کی گناہ گار گو البتہ امس نفر اگر یہ صاحب نصاب اس امس کھچن وی زو قربانی اخ قربانی گئی بطور وجوب یمچ یوم الاضحی یعنی عید ہن قربانی کھس اخ الگ بیس کھس تمس بیاکھ قربانی کمچ نظری قربانی سمجھ آو تھی امس کھچن وی زو قربانی امس واجب کریں آگو یہ مالدار امس کھچ یم عید ہن قربانی اخ بیم برو نظر مجھ کہ اگر میں فلانی کام اگر میں یہ مسئلہ حل گو تیل کر خدا سن رضا خاطر قربانی امس گھن وی زو قربانی واجب البتہ یم قربانی مسائل الگ وی ہم قربانی مسائل یم قربانی مسائل کیا کور یہ قربان قربان مکلون کر یہ وی مازس پانس تام یہ پانس کھیا رشتہ دارن دیا غریبن دیا کیا کر سا سمجھ آو تھی کہ بس یہ مقصد قربانی من احراق الدم خون بہاون یہ مازس شریعت بحث کران لن ینال اللہ لحومہا ولا دماؤہا اللہ پاک فرمان میں ماز واتن تہن تو یہ کیا کریو میں امی ماز سے غرض البتہ یہ کیا تقوا واتن کہ تھی کم نیت قربانی بس یہ مقصد قربانی کرن پتہ مازس کیا کرو پانس اگر کانس علماء بہتر صورت لکھن اگر کان انسان غریب پتہ کر تم قربانی قربانی صاحب عیال وول عیال بار یا ہمسائے بچور غریب سہ بچور تیوت وسعت وول تمس عیال تیل بہتر کہ سوری دی تم سی تھی آوا سمجھ حس سمجھا تھی ون یا پان بچور پان بچور صاحب عیال تیس وسعت چھس نہ یہ ہے بچور پتہ گزر بسر زیادہ کرت امس بہتر صورت علماء لکھن کہ تھو سوری قربانی پانسے وی سمجھ آو تھی بس یہ نیت قربانی گھس آن پتہ قربانی مازس کیا کر شریعت اس بحث کران البتہ بہتر صورت لکھن قربانی ماز تقسیم کرنس اخ حصہ گو پانس تھون اخ حصہ گو بس بار بار ون پرس تون مے سری کر گڑبڑ پانس اخ حصہ تھون اخ حصہ رشتہ دارن تو ہمسائن اخ حصہ رشتہ دارن تو بیاکھ حصہ غریبن یہ کرنا تقسیم یہ کران تقسیم کران اس گو اخ پانس بیا گو رشتہ دار تو بیا گو یہ تقسیم نا سنس حالانکہ یہ تقسیم تقسیم کیا اخ حصہ گو پانس بیاکھ رشتہ دار تو ہمسائن بیاکھ حصہ غریبن غریبن بچار دن حالانکہ زیادہ ضرورت تمن پانس تاتن تور یور غریبن بچار پریسان اس لیے بہتر کہ کرو سی ان شاء اللہ اراد کہ تمہن اس حصہ واتن تمہن دس پن حصہ دمو تمہن اگرچہ واجب چھ کی یعنی سنت ام طریقہ تقسیم کریں البتہ تمہن بچار مستقل اخ حصہ یل پن حصہ تھو رشتہ دارن حصہ تھو تہد حصہ پتہ سمجھ آو تھی آگو اس پنہ طرف بطور وجوب قربانی کر تک چمس مازس اختیار تر مازس کیا کری البتہ اگر کانس بطور نظر قربانی کرم یعنی ام منت مجھ وی کر سا قربانی تر مازس یہ حکم نہ ہک سہ پانسے کھیت نہ ہک سہ امیر رشتہ دارس دھت نہ ہک سہ امیر ہمسائے دھت سہ سورے ماز کر صدقہ غریبن تو مسکین پہ سمجھ آو تھی اگر بطور نظر امس نظر مجھ منت اس مجھ قربانی ہن وی کور سہ جانور سہ کٹ کور قربان وی سہ کٹ نہ لگ امس وی سہ ماز پانس نہ لگ سہ ماز امیر ہمسائس نہ لگ سہ امیر رشتہ دارس سہ سورے کر تقسیم سہ ماز کمن پہ غریبن تو مسکین پہ زکاتک تو صدقات واجبانک مستحق آن تم لگ سہ سورے ماز اگر وی امیرس دیتن ماز کلو دیتن امیرس یوتا تر ماز کلوس قیمت گھس تیوتا صدقہ کرن ضروری سمجھ آو تھی کت کت مسلہ یہ مسلہ کمیک منت یم قربانی ہن مان تمس مازس یس کر اگر وی کانس میتنس وصیت کرم کانس گزرے والد صاحب والدہ گزرے کانس یا کانس گزرے کان بچور تمہیں وصیت کرم کہ میانہ طرف کرزو تھی قربانی میانہ طرف کرزو
وۄنۍ کٔر أمۍ تَندی مالہٕ منٛز قۄربٲنی، یعنی یُس یہِ مَیت اوس گُزریومُت أمۍ کٔر تَندی مالہٕ منٛز قۄربٲنی، البتہ کر کَرَن تٔمِس مِنت ؤسیت ٲس تٔمۍ کٔرمٕژ، ہو اگر ہا بہٕ مَرٕ میٛانہِ نیٚچی میٛانہِ طرفہٕ کٔرزِ پَتہٕ میٛانہِ مَرنہٕ پَتہٕ قۄربٲنی، وۄنۍ تُلُن تٔمۍ سُنٛدُے مال، یعنی والِد صٲبَن یۄس وَراثت پَتھ کُن ٲس ترٛٲومٕژ تَمی منٛز تُلُن مال، تَندی مالہٕ منٛز کٔرٕن قۄربٲنی. تَمہِ قۄربٲنی ہُنٛد حُکُم تہِ چھُ یِہوے کہِ سُہ کَرو قۄربان تٔمۍ سٕنٛدِ طرفہٕ، البتہ ماز دِمو سورُے غریٖبَن تہٕ مِسکیٖنَن، سُہ ماز نہ لَگہِ أمیٖرَس، نہ لَگہِ سُہ پانَس، اور نہ لَگہِ کٲنٛسہِ أمیٖر رِشتہٕ دارَس، سُہ سورُے ماز چھُ کَرُن کٕمَن پٮ۪ٹھ تقسیٖم، غریٖبَن تہٕ مِسکیٖنَن پٮ۪ٹھ. البتہ اگر وۄنۍ والِد صٲبَن کٲنٛسہِ مرحوٗمَن چھِنہٕ وصیت کٔرمٕژ، بِلا وصیت چھِ کٲنٛسہِ ہِنٛدِ طرفہٕ یہِ قۄربٲنی کَران، والِد صٲبَن چھَنہٕ وصیت کٔرمٕژ کینٛہہ، یِم تُل پانَے اَکھ حِصہٕ تہٕ کوٚرُن والِد صٲبنہِ طرفہٕ، یا کَٹھ اَکھ اوٚنُن تہٕ کوٚرُن تَمہِ طرفہٕ قۄربان، تَتھ قۄربٲنی ہُنٛد حُکُم تہِ چھُ تی عام قۄربٲنی ہُنٛد حُکُم، یعنی سُہ ماز تَتھ چھُ اِختِیار تَتھ، سُہ ہٮ۪کو پانَس تہِ کھٮ۪تھ، سُہ ہٮ۪کو رِشتہٕ دارَس تہِ دِتھ، سُہ ہٮ۪کو غریٖبَس تہِ دِتھ، سُہ ہٮ۪کو ہَمسایَس تہِ دِتھ. اَوَے یِہَن سَمجھ حظ. بیٚیہِ چھُ اگر کٲنٛسہِ ہِنٛدِ طرفہٕ قۄربٲنی کَرو، یعنی کٲنٛسہِ اِنسان سٕنٛدِ طرفہٕ کٔر اَسہِ قۄربٲنی، گَرِ چھِ گَرٕ واجِنۍ تٔمۍ سٕنٛدِ طرفہٕ کٔر قۄربٲنی، یا کانٛہہ رِشتہٕ دار چھُ تٔمۍ سٕنٛدِ طرفہٕ کٔر قۄربٲنی، یا کٲنٛسہِ چھُ بَرادَر تٔمۍ کوٚر تٔمۍ سٕنٛدِ طرفہٕ قۄربٲنی، البتہ بِلا اِجازت، اِجازت ہیوٚتُن تٔمِس قۄربٲنی کَرنَس، جانوَر اوٚنُن پانَے، وۄنۍ کٔرٕن تٔمۍ سٕنٛز نِیت، ہے بہٕ چھُس یہِ حِصہٕ کَران پنٛنِس والدہ سٕنٛدِ طرفہٕ، سۄ چھِ زِندَے، پنٛنِس بٲے سٕنٛدِ طرفہٕ سُہ چھُ زِندَے، پنٛنِس مٲلۍ سٕنٛدِ طرفہٕ سُہ چھُ زِندَے. اگر تِمن بِلا اِجازت تِہنٛدِ اِجازت وَرٲیی قۄربان کوٚرُن تِہنٛدِ طرفہٕ، سَمجاوو تُہۍ حظ، یہِ قۄربٲنی چھَنہٕ دُرُستہٕ، یہِ گٔے نہٕ نَکھوَس نِیہِ. اگر بوٚڑ جانوَر چھُنہٕ اوٚنمُت پَتہٕ تھوٚوُن تِہُنٛد حِصہٕ تہِ تَتھ منٛز، سَمجاوو تُہۍ حظ، پَتہٕ تھوٚوُن والِد صٲبُن حِصہٕ، والِد صٲب چھُ وُنہِ زِندَے اور صاحبِ اِستطاعت چھُ، تیٚلہِ گٔے سارنٕے ہٕنٛز قۄربٲنی خراب. اِسلیے یِہنٛدِ طرفہٕ قۄربٲنی کَرو، اگر تِم زِندٕ چھِ تیٚلہِ کَرو تِمن چھِ اطلاع ضروٗری کَرٕنۍ، اطلاع وَرٲے کَرُن تِہنٛدِ طرفہٕ قۄربٲنی، تِمن ہیٚمو بِلکُل اِجازت، اگر تِمو اِجازت دیُت تیٚلہِ چھِ قۄربٲنی کَرٕنۍ دُرُستہٕ، اگر تِمو اِجازت دیُت نہٕ کینٛہہ یا تِمن اطلاع کٔر نہٕ تیٚلہِ گژھِ نہٕ یہِ قۄربٲنی اَدا. اگر وۄنۍ سَتھ شریٖک چھِ بٔڑِس جانوَرَس منٛز تھٲومٕژ، کٲنٛسہِ ہِنٛز قۄربٲنی گٔے نہٕ اَدا. یہِ تہِ چھِ ضروٗری مَسٲیِل چھِنہٕ ضروٗری حظ. کٲنٛسہِ ہِنٛدِ طرفہٕ اَکثر چھِ خانٛدار کَران خانٛدارنہِ طرفہٕ، تٔمِس کَرِ گۄڈٕ اطلاع، دوٚپمَس مےٚ چھُ چانہِ طرفہٕ قۄربان اوٚنمُت، تٔمۍ اگر اِجازت دِتُس تہٕ بہتر چھُ، اگر نہٕ تٔمۍ اِجازت دیُت کینٛہہ تہٕ تیٚلہِ چھَنہٕ تٔمۍ سٕنٛدِ طرفہٕ قۄربٲنی کَرٕنۍ، تیٚلہِ گوٚو پَنُن حِصہٕ تہِ بَرباد کَرُن تہٕ تٔمۍ سُنٛد اوس. اَوا سَمجھ حظ. اِسلیے بیٚیہِ یِمَن مَستوٗراتَن مال چھُ، یِمَن سۄن چھُ، چٲنۍ چھَکھ یا کینٛہہ پونٛسہٕ چھِکھ یا تِم پَلو چھِکھ یِم نہٕ سۄ اِستعمال یِم نہٕ تِم اِستعمال کَران چھِ کینٛہہ، اگر تِمَن سارنٕے ہُنٛد قۭمَتھ 33,000 رۄپیہِ چھُ گژھان، تِمَن مَستوٗراتَن چھِ الگ قۄربٲنی کھَسان حظ. تۄہہِ آوا سَمجھ حظ. اِسلیے چھِ یِم قۄربٲنی واریاہ اہم مَسٲیِل، یِمَن تھاوو دھیان. بیٚیہِ کیٛاہ چھُ کَران حظ، یِم مُشترکہ قۄربٲنی چھِ کَران، اَکثر چھِ یَتھ منٛز غفلت گژھان کہِ ماز چھِ أسۍ اَٹکَل ذٔریعہٕ تقسیٖم کَران، دۄیو نَفرو کوٚر قۄربٲنی، ترٛیٚیو نَفرو کوٚر مُشترک قۄربٲنی حظ، پَتہٕ کیٛاہ چھِ أسۍ کَران، یِمَن کَرو تھوڑا اِمداد حظ، یِمَن چھِ تھوڑا یہِ چھُ عیٖدگاہ خٲطرٕ یِم سوٚمبراوان، یِمَن چھِ تھوڑا ضوٚرَتھ عیٖدگاہَس، دۄیو نَفرو کوٚر یا ترٛیٚیو نَفرو کوٚر مُشترک قۄربٲنی، مُشترک مطلب گوٚو اَکھ جانوَر ہیوٚت دۄیو نَفرو ترٛیٚیو نَفرو مٔلۍ، پَتہٕ کیٛاہ کوٚر اَسہِ، ذبح چھِ أسۍ کَران، ماز کِتھ پٲٹھۍ چھِ تقسیٖم کَران أسۍ حظ، ترٛکٕر چھا لاگان، سَمجھ آوا، اَتھ چھِ ضروٗری تہٕ واجِب ترٛکٕر لاگٕنۍ. اَوا سَمجھ حظ. اگر ترٛکٕرِ وَرٲے کوٚرُن أمۍ کوٚر گۄناہ حظ، ترٛکٕرِ وَرٲے کیٛازِ چھُ گۄناہ کہِ تیٚلہِ گژھِ کَم زیادٕ، گژھِ نہ ترٛکٕرِ وَرٲے حظ، یعنی اَکھ گوٚو اَٹکَل ذٔریعہٕ، انداز ذٔریعہٕ، یہِ ہن گٔیی ژےٚ تہٕ یہِ ہن گوٚو، أسۍ کیٛاہ چھِ سون حِساب کیٛاہ چھُ حظ، أسۍ چھِ کَران دۄیو نَفرو کوٚر قۄربٲنی، پَتہٕ چھِ أسۍ یہِ پوٗج اَنان تہٕ کَران چھِ سُہ أمِس خَش، یُتھُے خَش مۄکلوُن کٔرِتھ نِکرٲیِتھ مۄکلوُن، اَکھ حِصہٕ تھوٚو تٔمۍ ییٚمہِ سایڈٕ، بیٛاکھ حِصہٕ چھُ ییٚمہِ سایڈٕ تھاوان، وۄنۍ چھِ دَپان وَن سا ژےٚ یہِ ژےٚ کُس اَکھ گژھِ، سَمجھ آو. یِہوے چھُ نہ سون طٔریٖقہٕ، یہِ طٔریٖقہٕ چھُنہٕ شرعن دُرُست، اَتھ چھُ ضروٗری اگر زٕ نَفر شریٖک آسن، اَتھ چھِ برابر حِصہٕ زٕ کَرٕنۍ، اَکھ پاو تہِ گوٚژھ نہٕ ماز اَکہِ سایڈٕ علاوٕ گژھُن، اگر اَکھ پاو اَکہِ سایڈٕ علاوٕ گوٚو سودو گۄناہ گوٚژھ، دِوَن وول تہِ گوٚو گۄناہَس منٛز مُبتلا اور ییٚمۍ روٚٹ، یعنی ییٚمِس طرفہٕ زیادٕ گوٚو سُہ تہِ گوٚو سودَس منٛز مُبتلا، اور ییٚمِس کَم گوٚو سُہ تہِ گوٚو سودَس منٛز مُبتلا، اَپوے گوٚو نہٕ گۄناہگار، دۄشوَے نَفے گٔے گۄناہگار حظ. اِسلیے چھُنہٕ پَنٕنۍ چَلاوٕنۍ، نہ حظ بہٕ چھُس رٲضی بہٕ دِمَس پَنٕنہِ طرفہٕ زیادٕ، ییٚتہِ چھَنہٕ رضا وضا چَلان، شریعت ما چھُ پَنُن مانان، شریعت چھُ شریعتُک مانان حظ، اِسلام چھُ مانان شریعتُک، نبی سُنٛد، قۄرانُک، حدیٖثُک، سَمجھ آو تۄہہِ، پَنُن چَلہِ نہٕ کٲنٛسہِ، نہ حظ بہٕ چھُس رٲضی، اَتھ چھُنہٕ کینٛہہ پَرواے، ہے نِسا ژٕ، مولوی صٲبَس چھا پاے، مولوی صٲب چھُنہٕ پَنُن مَسلہٕ بیان کَران، مولوی صٲب چھُ شریعتُک مَسلہٕ. اِسلیے چھُ ضروٗری اگر دۄیو نَفرو یا ترٛیٚیو نَفرو قۄربٲنی کٔر، یِمَن چھُ ضروٗری یہِ ماز تُلِتھ حِصہٕ کَرنہٕ، اگر دۄیو نَفرو کوٚر برابر، اگر کۄینٛٹَل چھُ 50-50 کِلوٗ، اگر اَکہِ سایڈٕ اَکھ کِلوٗ تہِ علاوٕ گوٚو سودو گۄناہ گوٚژھ حظ. یُس بٮ۪نٛکَس منٛز سوٗد چھِنہٕ أسۍ کھٮ۪وان حظ، تَتھ تہٕ یَتھ چھِنہٕ اَکھ رٔتی برابر تہِ فرق کینٛہہ یَتھ سوٗدَس، تَتھ سوٗدَس مُتعلِق کیٛاہ فرمو نبی پاک علیہ السلام، فرمووُکھ سوٗدَس مُتعلِق یُس اَدنا گۄناہ چھُ، ساروی کھۄتہٕ کَم دَرجُک گۄناہ، فرمووُکھ زَنہٕ کوٚرُن پنٛنہِ
ماجہ ست پنہ والدہ ست ستھ لٹ گنا ستھ لٹ کورن بظاہر کرم قربانی یعنی امس باسان خوش فہمی من مبتلا کہ مش قربانی گرم گنا کوتا کورن حس تصور گژھے انسانس اس لیے خوش فہمی من روزن اس لیے شریعت کو بوزن حس تو یہ سمجھ حس شریعت کو بوزن اگر شرعن یہ قربانی کرو تیل گژھے ان اللہ مقبول اگر نہ گئی قرآن پاکن ون نا کہ دویو نفر کور قربانی دویو نفر کور اکس قبول اکس کر ولیم یتقبل من الاخر اکس کر قبول کی کیا تم مفسرین لکھن کہ تمہیں قربانی غلط طریقہ کرم علامہ قرطبی علیہ الرحمہ لکھن کہ تمہیں قربانی آ غلط طریقہ کرم قابلن حضرت آدم علیہ نبی علیہ الصلوۃ والسلام کر نا قربانی تم سے نیچیو آ کر حابیلن قربانی بے کر قرآن پاک فرماون کہ اس کر اکس قربانی قبول بے سز کر قبول ہم سن کیس گئی قبول ہم سن کیس گئی نہ قبول حالانکہ جانور ہمس تھی یمس تھی جانور علماء فرماون یہ یمس نا آسان طریقہ قربانی کرم ہمس آ قربانی نیت تہ کرم رب سن قربت یعنی رب سن تقرب رب سن خاطر تم قربانی کرم یم دخلاؤ خاطر قربانی کرم اور ہم کر آسان طریقہ قربانی ہم کر آسان طریقہ یعنی ہم بول شریعت حابیرن بول شریعت تم کر شریعت انداز قربانی اللہ پاک فرماون کہ مے کر تم سن قربانی قبول اور قابلن تہ کر قربانی البتہ یم بوز شریعت لحاظ تھو یم اللہ پاک ولم یتقبل من الاخر امس قابل سن قربانی کرنے اس قبول اور اصل چھ قربانی مز قبولیت جانوری موت چھ ذبح کرنا یعنی کاٹھ ذبح کور تو اسب شاید گو یہ قبول یل شریعت کن اصولن تحت یہ قربانی گژھ تیل گژھ ماز تہ تقسیم کرن شریعت کن اصولن تحت اگر دویو کر اکوٹے قربانی تمن چھ مسائل بوزن کہ پن تگن گڑی کرن کہ نہ یہ گو چیت یہ گئی ترکن لاگنس باضابطہ سمجھ آؤ تو رضا چھ پہ چلان تو آو سمجھ حس زنفر چھ زنا کرنس رضی نعوذ باللہ تم دپن نہ گون ہوتی رض فائل تہ رض تو مفول تہ رض شریعت کھائے گا گناہ کن دپن نہ بری چھ گناہ کھس کر کن بری چھ گناہ نش گناہ کیا شران چھ جائز اتھے پاٹھ شران یہ اٹکل ذریعہ ماز تقسیم کرن جائز کی یہ شریعت کو بوزن یہ چل رضا مندی دون دڑن ہز اس لیے یمس یوتہ حصہ آس حصہ بقدر نیس ماس ترے شریک چھ قربانی مز گمس شامل اک ترٹ زہس بے رٹ زہس بے رٹ اخ حصہ یمن میلہ بقدر زہس ہمس میلہ بقدر اخ حصہ ماس تولت کرن ست حصہ وچھن کوتا اگر ماس کنٹل چھ یمس ہسا واتن اکس حصہ والی جیتا کلو دون حصہ والی وان ام کو ڈبل وات تمس اس لیے کرو ماز صحیح تقسیم کہ اس گوس نی گناہ گسن اس گناہ اسی عبادت ذریعہ تہ پتہ گناہ کرن نماز پڑھ تہ گنہ اسی کیا چھ من قربانی کرت تمے گنہ کر اللہ پاک دین احسن طریقہ قربانی کرن توفیق نماز طریقہ اس عید الاضحی نماز یہ واجب ات پہ قربانی کرن واجب اتھے پہ عید الاضحی نماز پڑھن تہ واجب یم چھ زرا قز اور یت من چھ زوائے تکبیر آسان زوائے تکبیر مطلب گو تکبیر تحریمہ ورائے چھ کین تکبیر زائد آسان یت من چھ شہ تکبیر گنچ رکعز من چھ ترے تکبیر زائد زائد مطلب گو یم نہ عام نماز من اسن تکبیر ونن چھ تو دوم رقز من ترے تکبیر زائد طریقہ کیا چھ یت امام صاحب نماز لاگے پتہ پہ سہ سنا سنا مطلب گو یت قش پہ کون ون یتھے سہ سنا مکلائے پڑھت تو تمہ پہ کیا کر سہ ترے لٹ کر سہ بے تکبیر اللہ اکبر تم سات رکوس وسن کنن تان ات تل بیا کر اللہ اکبر کچ آئے حس پہ کر بی اللہ اکبر کچ آئے یم ترے زوائے تکبیر گڈچ رقز من پتہ پہ سہ تعوذ تسمیہ تعوذ مطلب گو اعوذ باللہ بسم اللہ تو پتہ لگ قرات قرات کریں تو امہ پتہ ون بی تقبیر تو رکوس مکلائے تھی دم رقز خطر کھڑا گھ تم سات لگ ڈریکٹ سہ قرات کریں قرات کریں پتہ یتھے تکبیر ون سہ یل ہمن نماز من تکبیر ونو قرات پتہ تک کیا پیون کرن کیا پیون کرن حس رکو کرن یہ رکو کرن عید نماز من یہ بین کرن تات اللہ اکبر اک لٹ پتہ ون دم لٹ تہ اللہ اکبر پتہ ون تریم لٹ تہ اللہ اکبر تو امہ پتہ کیا گھ ام پتہ کر ژورم تکبیر ژورمس تکبیرس من رکوس من وسن یہ عید نماز ہند طریقہ حس